سورُے چھُم للوُن عذاب یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ جایہِ جایہِ دِتِم وُنی مےٚ لالس، آیہِ آیہِ بٔرم کِتاب یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ لن ترانی خطاب موسیٰ ہس آو، ادن منی ژےٚ کُن جواب یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ لال رویس کری پوپرنی گت، لول باغٕکۍ چرے گۄلاب یِکھنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مٲلِس ماجہِ بیٚیہِ حض مومِنن سان، رٔچھزٮ۪م از نار یا رسول اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ صلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. آمين. الحمد لله، الحمد لله، الحمد لله رب العالمين. يا الله، آمين. والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين. يا الله، آمين. اللهم صل على سيدنا محمد وعلى آل محمد كما صليت وسلمت وباركت ورحمت وترحمت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا الله، آمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا الله، آمين. ربنا هب لنا من أزواجنا وذرياتنا.